आर्टिफिशियल इंटेलिजेंस यानी मस्नूई जहानत। आर्टिफिशियल इंटेलिजेंस मस्नूई जहानत। यिनवोल पगा। रेडियो साइंस सीरियल आर्टिफिशियल इंटेलिजेंस पेशकश विज्ञान प्रसार प्रसार भारती। یمن اخبارن تھی کالچے نیوز آسان چمس ہیڈ لائن دمے بہ گڈ نظر نیشنل ہائی وے پہ دلدوز حادثہ چار جاں بہ تقسیر کو روبوٹ ونی ہے اس یتی ایک لوگوں علی یہ کت پہاڑس پیٹ بت کیا ترا یل کی پتہ کیا دورس ورتا ایک کیا روٹو سائنس دانوں کی محنت رنگ لائی مصنوعی ذہانت عروج پر ڈرائیور کے بغیر گاڑی ایجاد ریسٹورانٹوں اور دکانوں میں روبوٹوں سے کام لیا جائے گا واہ ون کیا میں صرف زی روبوٹ رٹن یتھے بہ یم رٹک تو اتی کیا زین بہ یہ لیول بس ون میں صرف زی روبوٹ ھانڈن تو مگر کتن بس ملن گھن صرف ماحولیاتی آلودگی پر مصنوعی ذہانت سے کنٹرول کیا جائے گا سون ماحول پزی واریہ آلود سپودمت اگر سائنس دان ات پہ کی کام کرہن سو آسا تہد کنٹریبیوشن ات مسلس مس رت کت مگر اخت پزی مانن زی سائنس دان سے پنن محنت کران دہ رات آخ کرت عام لکن فائدہ واتناون کوشش کران مگر اسی عام لوگ کیا چھ تہندس وننس پہ چھن عمل پیرا سپدان کی دم روبوٹ تہ ملو بس اکیا ونی رٹن بہ یہ تو زین کیا بہ یہ لیول وادی کشمیر میں سیاحوں کی آمد سے یہاں کے کاروباری حلقے میں خوشی کی لہر یہ تو گو سٹھا جان نو جنریشن لڑکے بے روزگار ٹیکسی ول شکاری ول یم تہ زینان آن ثور رابیا بہ کیا ون امس یہ کیا شر وی رودمت میانہ کھت تھود گومت یہ گسی یہ چیز پان سمجھن زی امس کیا پز ون کرن تو ام سن ترجیحات کم گسن آسنی بالکل صحیح پاپا تھی ونو صحیح کت وسان کیا فکری چھس نی کھسان دپمے ہسا یہ سون بالنگ تھی دونوے چھو نا سنجیدگی سان نوان کی مگر می کت تھوزی یاد یل رزلٹ یہ نا برو تراو سا ممی ث تھی کیا میانہ رزلٹ یہ فکر ہان بس تیاری کران رمیز مے مہ بنا بیوقوف پارس تام واریہ اصل پہ پران مگر یعنی ٹھے یم پاپن انے نا سمارٹ فون تن مکلے ٹھے پرنے سے دلچسپی او یس ون فائرنگ کرنچ مے ون ور تہ دشونی ست ات موضوعس پہ کت کر فضول مے بہ ہن تہند پہ فضول بہت تو نم فضول گیمن یا اخبار پرنس من وق ضائع کر تم ٹھیک کی ون اخبار پرتم یا گیم گندم یہ خوش کر تی کر
رمیز بیٹا یہ ممی ونان چھ نا کہ سوری چان خاطر بہتر ون پزی ٹھیک پرنس کن زیادہ دھیان دن گیمن کن کمی پہم گھو بیٹا مان کا دی دھیان بہ سی کت پاپا مے دیو گڈ یہ لیول فنش کرنا رمیز دس از دا ہائٹ آف ایروگنس مینس برداشت مہ امتحان پاپا بس اخ سیکنڈ صرف اوکے پاپا مے کر ون یہ لیول کمپلیٹ ون ہکو اس آرام سان کت کرت رمیز بہ چھس ون چانیو حرکت سی تنگ گھان اچھ پریت سات گھر من چانی سی دند وزن وتھان کیا تھی پن ذمہ داری ہند خیال مے پور احساس پاپا یہ تھی میان پرن اخ حصہ کیا سکو مے بےوقوف بناوان مے پتہ سک موبائلس پہ گیم گندان یہ چانی کیریئر سوال دراصل مینی غلطی زی مے دیت ٹھیک سمارٹ فون این مے پہ کاؤنسلر سی چین اپوائنٹمنٹ فکس کر مگر پاپا ون بوز بہ کہین تہ چون مے کور فیصلہ تو میون فیصلہ حتمی رابعہ یہ مناسب وقت مے باسان اس پہ رمیز کاؤنسلرس ہاؤ تم مہ گھو پینک سہ کر وی امتحان تیاری تیل کیا سکھ پریت سات تمس بیوری آسان کر بحث تہ والدین اس شر سمجھا ضروری مگر تمیک مطلب ما گو اس کاؤنسلر سن ضرورت تیل کیا سکھ مے ذمہ دار ٹھہروا تھی خام خواہ پریشان گھان تیل کیا پز کر مے باسان اس پہ رمیزن کالج گھو تو ام سن ٹیچرن تو پرنسپلس سمک پہ تم نش رمیزن پروگرس معلوم کریں وچو تم ہن رائے کیا آس رمیزس متعلق تم پہ کرو فیصلہ زس کیا پہ کر یہ اصل رائے بہ کر رمیزن کالج فون تو تم ہم اپوائنٹمنٹ بالکل ٹھیک پک جلدی مے شکی پرنسپل صب گھس کت کر موقع دن کیا دین تھی اپوائنٹمنٹ ہوں امس اچھا پک ول اچھو اندر پک سر پک جلدی سر مے وی کم ان یا کم ان ہیو اے سیٹ پلیز تھینک یو سر سر تہ دتو اس پن قیمتی وقت تمہ خاطر تہد سٹھا سٹھا شکریہ شکریہ کرنے چھ کان ضرورت دراصل پن سٹوڈنٹن ہند والدین ست کت کر باعث فخر سمجھان یہ سان طالب علم ہز بہبودی خاطر واریا جان اینی وے لیٹ اس کم ٹو دا پوائنٹ پرنسپل صاحب دراصل سون لڑکہ رمیز نا واریا اصل لڑکہ تابع دار پرخلوص تہ ذہین تہ آ مے پتہ مگر سر سہ آز کل موبائلس پہ واریا وقت گزاران مسٹر غلام رسول صاحب یہ شکایت آز کل اکثر والدین کران سر مسئلہ چھ یہ زی سہ ونان بہس پران مگر شاید سہ اپز ونان اوکے بہ کر چیک زی کیا تم چھا ونکس موبائلس پہ کن نہ سر تھی کت پاٹ کریو چیک یت پہ زی سہ چھا ونکن موبائل استعمال کران کن نہ تھی کریو ہنا انتظار بہ ہاو تہ امیک مطلب گو وچھو سکرینس پہ رمیزس ناوس لر اخ سبز نشان امیک مطلب گو زی سہ ونکس موبائل استعمال کر مگر سر ونکن گھس سہ کلاسس مز آس اس کرو تیتی چیک آ تم سن لوکیشن یت بلڈنگ مز امیک مطلب گو زی تی چھو بچن پہ مسلسل نظر تھوت غلط فہمی ہن شکار مہ گھو غلام رسول صاحب نو سر نو سر آئی مین ٹو سے بہ کر تہ ساری شک دور دراصل ما اسو تو یہ پیرنٹس میٹنگ مز آمت سر بہ تم چورس گومت کہین پرواہ چھ بہ کر وضاحت شکریہ سر تھی پتہ زی سانس سکولس ریپوٹیشن تو اس ہمیشہ سٹوڈنٹن ہز امپرومنٹ خاطر کام کران بالکل سر تھی صحیح فرماوان
اس کور حالی قومی پروگرام ڈیجیٹل انڈیچو گائیڈ لائنو مطابق ٹیچنگ لرننگ پروسیس من سمارٹ انوویٹو ٹولزن ہند استعمال شروع ٹھیک سٹھا جان آ دراصل چھم ٹولز صرف پرنام کس سلسلس مزی یوت استعمال کرنے بلکہ ادار کس انتظامیہ مز استعمال کرنے کم ٹولز تو کیا تعلق موبائلن سی رابعہ جی بکر وضاحت کیا تیشا آرٹیفیشل انٹیلیجنس یا مصنوعی ذہانتس متعلق زان بوزمت بالکل جناب واریہ کال بروہ میں ات متعلق بوزمت میس چیس گیم متعلق تبزمت یت مز کمپیوٹر اکس گرینڈ ماسٹر سن پر کام کران بالکل صحیح رابعہ جی یہ کنوہ شیتھ شُنمت کت یل گیری کیسپرو تو سپر کمپیوٹرس پانے ون چیس مقابلہ لوگ امس سپر کمپیوٹرس اس ڈی بلیو نا ات مز یودوے کیسپرون ڈی بلیو ہارنو مگر کنوہ شیتھ ستنمت یھی گیم مز ہارنو ورلڈ چمپین امی ڈی بلیو ناو کمپیوٹر مگر یہ پرانی کت تن پہ بدلو زمانہ واریہ ون آرٹیفیشل انٹیلیجنس زندگی ہندس پریتھ شعبس مز ورتاوس مز انن یوان بالکل صحیح تو ام سی بنی زندگی واریہ آسان تہ تیز تہ آ یہ وجہ زی پنس یت ادارس مز یہ ٹیکنالوجی انتظامیہس مز ہیچنس مز گریڈنگ مز تہ اسسمنٹس مز استعمال کران او گوم یہ چھ کت مصنوعی ذہانتن چھ تعلیمی شعبس مز اک انقلاب اونمت سٹوڈنٹن پرناون استن یا ٹیچرن آن لائن ٹریننگ دین استن اٹینڈنسک یا امتحان ہنک معاملہ استن یہ سوری چھ وے آرٹیفیشل انٹیلیجنس کران مگر سر یہ کت پٹ چھ ممکن رابعہ جی عام طور اس ٹیچرن امتحان ہنس پیپر چیک کرنس بیترے واریہ وقت لگان ون چھ سوری آٹومیٹک گسان امی مطلب گو زی ٹیچرن نش وین سٹوڈنٹن سیت گزارن خطر واریہ وقت میسر یس تم عام پہ گریڈنگ دنس من گزاران اس بالکل صحیح چھ تعلیمی من مصنوعی ذہانت استعمال کرنک بیاکھ اک اسپیکٹ چھ زی ام سیت چھ پرسنلائزڈ لرننگ پوچھر میلان پرسنلائزڈ لرننگ تی کیا گو وچھو حظ ون چھ نصاب تمہ آئی بناون یوان یس لگ بھگ شیت فیصد سٹوڈنٹن سیوٹ کران چھ یت پٹ چھ رمیز ہین برلینٹ سٹوڈنٹن پنی واریہ کارکردگی ہاونک موقع میلان یہ واریہ اصل چھ یت پٹ چھ اس سٹوڈنٹن پرسنلائزڈ ریکمنڈیشن تہ کرتھ ہیکان اس سلسلس منز استعمال گسن ول سافٹ ویئر چھ کسٹمائزڈ آسان یم پریس سٹوڈنٹ سنز صلاحیت تہ کارکردگی پیٹھ نظر تھاوان چھ ات چھ اس عام پٹ انڈیویجول اٹینشن ونان دیٹس گریٹ سر سر کس ہیکیا انداز کریت زی درجن واد لڑکن ہندس کلاسس منز کیا ہیکیا کان زان یت پٹ ایکس ایکس سٹوڈنٹ سنز صلاحیت کارکردگی تہ حرکات سکناتن پیٹھ نظر گزر تھوت گریٹ یہ زانی چھ اس وے فخر محسوس سپدان یت کالجس مز رمیزس ایڈمیشن کورمت رابعہ جی اچھ صرف فیسلٹیٹرس حقیقت چھ یہ زی تعلیم چھن کانہہ تہ اند مصنوعی ذہانت چھ اس نوین جائن واتناوان ٹیکنالوجی چھ واریہ انقلاب اونمت ون چھ سی سی سٹوڈنٹن آئی ٹی سکلز تہ ہیچناونہ یوان آن لائن تہ چھ وین ہت بٔدۍ کورس دستیاب امیک مطلب گو زی یہ مصنوعی ذہانت چھ وین تمن لوکن ہندی خاطر اکھ کرامت بنیمٕژ یم نہ سکول گژھت ہیکان چھ آ تمو چھ سکول ڈراپ آؤٹ ریٹ کم کرنہ خاطر واریہ آن لائن تعلیمی پروگرام تشکیل دتمت یم مصنوعی ذہانت ٹیکنالوجی پیٹھ منحصر چھ سانی نیتی آیوگن چھ ریڈ ایکس ناوچ اکھ اینڈرائڈ ایپلیکیشن بنومس یت واریہ فائدہ چھ یت گو جانے مگر سر تہی ونو ز تہی ہیکہ وچھ ز رمیز چھ موبائل فون استعمال کران کنہ نہ یہ کت چھ ممکن وچھو رابعہ جی دراصل چھ اس سارنی سٹوڈنٹن ونمت ز تم کرن پنن فونن مز اکھ سمارٹ ایپلیکیشن ڈاؤن لوڈ ام سی چھن اس صرف تعلیمی معاملات مانیٹر کرت ہیکان بلکہ چھ یتہ ہیکان وچھت ز سٹوڈنٹ کم سیشن خاطر چھ لاگڈ ان ایڈمن سنز حیثیت چھ یتہ ہیکان وچھت ز مختلف لڑکہ کیا چھ ونکن کران او ہو امیک مطلب گو ز رمیز اوس نہ اپوز ونان بلکہ چھ سو یہ ایپ پرنہ خاطر استعمال کران مگر سر توتہ چھ میانس ذہنس من یہ شک ونو تہ رابعہ جی کیا شک مے چھ واریہ لٹہ رمیز فونس پیٹھ وچھمت گیم گندان تہ پتہ سر یمو گیمو کر واریہ سٹوڈنٹ برباد تہ چھو ٹھیک ونان رابعہ جی مگر اس چھ کینہہ دلچسپ گیمہ یمو سیت کینہہ کنسپٹس کلیئر گژھان چھ
مثلاً کیمسٹری ہند کی کنسپٹ سمجھنے خاطر سٹوڈنٹن ٹریجر ہنٹ گیم گندنے خاطر دیوان سانی ایپ سمارٹ یہ کینچو وقفوں پتہ پانے گیم بند کران سر تہند طرف رت مگر سر سٹوڈنٹ گیمن ہند کیم بنی بالکل صحیح مگر رابعہ جی یہ ٹیکنالوجی ہند وق بچن یمن سمارٹ کنوینشنل ڈیوائسن تو ایپلیکیشن ہند چشکہ یتس کالس سانین بچن یہ مصنوعی ذہانت ٹیکنالوجی سیت تمن کھان تروائے سر دیٹ از گریٹ جناب غلام رسول صاحب تو محترمہ رابعہ جی مہربانی کر سمکھزو نیرنے برہ دلشادہ جی یس آئی ٹی پروفیسر تم دن تہوی زانکاری ضرور جناب سمکھو تم پرنسپل صاحب تہد سٹھا سٹھا شکریہ تہ کرو اتن تفصیل مدل یہ کت تو اہ کھلو ویژن شکریہ تہ شکریہ سر اوکے اوکے نائس ٹو میٹ یو اکھ سیکنڈ ہلو دلشادہ جی تھی زنٹ میس چیمبرس مز یہ کہ تھی پیرو زنٹ اتھی وی دلشادہ جی پکان شکریہ پرنسپل صاحب اس کرو تم ستن ضرور کت یس دلشادہ جی کمن پلیز ہلو ہلو میم یم چھ غلام رسول صاحب تو رابعہ جی السلام علیکم وعلیکم السلام مے کور یمن سے ڈسکس تو یہن شیخ دور کرنش کرم واریا کوشش وے کرو تو ہتی پننے آئی یمن سے کت شو سر سین پرنسپل صاحبن آسو تہ آرٹیفیشل انٹیلیجنس متعلق واریا کیا ونمت بالکل بہاو تہ زی ایکچولی کتھ چھ سون کالج کام کران تھی ترو اکہ ہوتھ سکرینس پہ نظر اچھا یت سکرینس پہ وسا میڈم وسا تھی وچو زی نصابی کتاب کت پاٹ بدلان اکثر سبجیکٹن ہند خاطر مصنوعی ذہانت روایتی کتابن کسٹمائزڈ کتابن مز تبدیل کران کتاب ڈیجیٹلائز کرنے تو نو ہچنک انٹرفیسز کریٹ کرنے اکیا یہ ترو نظر یہ اس کی میکانزمز مثلاً کریم 101 استعمال کران اس مصنوعی ذہانتس پہ منحصر تو کتابی موادس واریہ رت پہ پیش کران ام سی تیسے سٹوڈنٹن مز پرنس کن واریہ دلچسپی بڑھان بالکل یت پہ سٹوڈنٹ پن پانے ہچان سیت سیت خودکار نظام ذریعہ یا ون تو مصنوعی ذہانت ذریعہ سٹوڈنٹ ایویلویٹ تہ گھان تمن ہز کیریئر چوائس تیوان ٹریم لائن کرنے غلام رسول صاحب مصنوعی ذہانت بیاکھ اکھ انٹرفیس نیٹکس لرننگ یا تحت ٹیچر الیکٹرانک نصاب بناوان ات پروگرامس تحت آن لائن مواد تہ دستیاب تھونے امیک مطلب گو زی مصنوعی ذہانت نہ صرف سٹوڈنٹن ہند خاطر بلکہ ٹیچرن خاطر تہ کارآمد رابعہ جی بالکل صحیح یمو مصنوعی ذہانتس پہ منحصر ایپسو ذریعہ سٹوڈنٹ پنن ٹیچرن ہز کلی کارکردگی پہ تن رائے دیوان پریت موضوعس پہ واریہ مواد دستیاب تھونے تو ٹیچرن تہ مختلف ڈیجیٹل ٹولز دستیاب روزان یہ واریہ دلچسپ اچھا ون ون تو غلام رسول صاحب تو رابعہ جی تھی کتیا سیٹسفائی چھو دلشادہ جی اچھن صرف سیٹسفائی یوت بلکہ حیران تہ تو خوش تہ ون چھنا اسہ پنس بچس متعلق کانہہ تہ پریشانی اچھا روبو ٹی پلیز اوہو یہ چھ روبوٹ چاٹ رہے ہے دلشادہ جی امس کیا ضرورت رابعہ جی اس چھنا بنیادی کشیر مہمان نواز چائے روس کت تراو اد چائے انن وول استن روبوٹے یہ کیا گو نئی ٹیکنالوجی ہندن اتھن مز پرانی قیمتی روایت ماشاءاللہ دبے غلام رسول صاحب مصنوعی ذہانت کشیر گرم گرم نن چائے ماشاءاللہ
آرٹیفیشل انٹیلیجنس یعنی مصنوعی ذہانت۔ آرٹیفیشل انٹیلیجنس مصنوعی ذہانت۔ ینول پگا ینول پگا۔ ریڈیو سائنس سیریل آرٹیفیشل انٹیلیجنس، پیشکش وگیان پرسار تے پرسار بھارتی۔